تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تبارك وتعالى فأعوذ بالله من الشيطان الرجيم. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. أما بعد تمام تعريف رب العالمين سنجس ذات وحدت اصلاح افتزيبا بے عدد درود و سلام بر ذات مقدس حضرت خیر الانام محمد عربی صلی اللہ علیہ وسلم. اللہ تعالیٰ سن فضل احسان اسلامی کیلنڈر مطابق اخ وری مکمل گسن پت نئی وری کس گوڈنک سی دوہس پیٹ چھس آز عظیم دوہس اندر جمعہ کس دوہس اندر مسجد پاکس اندر عبادت کے غرض جمع گمت. راہ تامت اس اسلامی کیلنڈر مطابق 1431 ہجری آز چھو اسلامی کیلنڈر مطابق 1432 ہجری ماہ محرم الحرام گوڈنک تاریخ. بار بار چھ چیز بوزن اسلامی کیلنڈر مطابق تی عیسوی کیلنڈر مطابق تی چھ وری کین رتن ہند تعداد 12 رت آمت مقرر کرن. مگر یس زن اسلامی کیلنڈر چھ امچ تعلیم امچ ذکر اللہ تعالی ہن پنس کلام مجیدس اندر کرمت. ربن چھ فرمومت سورہ توبہ اندر یمہ دوہ پیٹھ زمین و آسمان پیدا آو کرن تمہ دوہ پیٹھ چھ اللہ تعالی سند یہ نظام یہ دستور کہ وری کین رتن ہند تعداد چھ 12 رت آمت مقرر کرن یت مز گوڈنک نمبرک رت چھ ماہ محرم الحرام تو یت رتس واریہ زیادہ اہمیت تو فضیلت قرآن و سنت چہ روشنی مز. سہ چھ اس پتہ کہ
یہ تمو ژورو حرمت والیو ریتو اندر اکھ ریت یمن ژورن ریتن قرآن مجید نے کور بیان منہا اربعت حرم اللہ تعالیٰ ہن فرمو کہ یمو بہ ریتو اندر ژور ریت احترام ول یمن چھ اللہ تعالیٰ ہن خصوصی احترام کرنک حکم دتمت تمن اندر چھ گوڈنک نمبرک ریت سہ گو ماہ محرم الحرام آج چھ امیک گوڈنک تاریخ تو بیچ وری آغاز تہ پیغمبر کریم صلی اللہ علیہ وسلم ہند عادت مبارک اس یل ریتک چندر اس نیران کنترہم دو یا ترہم دو تم دعا مگن اللہم ادخلہ بالامن والایمان والسلامت والاسلام یعنی رسول اللہ صلی اللہ علیہ وسلم دعا مگن پروردگارس ربا اس یہ نئی ریتک چندر درو یہ بن سان امن و سلامتی ہند باعث اس کرو رب العالمین زار پار اس یہ نو وری آو اللہ تعالیٰ کرن اس یہ ریت یہ سانی زندگی اندر امرک پیغام ہے سکونک تو کامیابی ہند پیغام ہے آمین یا رب العالمین اس سلسلہ وار پتمو دویو جمعہ پیٹھ اکس موضوع پہ کت کران اللہ تعالیٰ سنز اک عظیم نعمت یس انسانس دن آئی انسانی جسم کیو اعضاو اندر یت زبان ون اس طور ونس تام یہ فکر اکس انسانس پز اکس مسلمانس پز ام زبان ہند جائز استعمال کرو امس پز نو پنن زبان ناجائز طریقہ استعمالس مز انن اور یم سیت زن یہ پنن پان ہلاکتس مز ہیک ترائیت پنن پان گناہگار ہیک بنائیت اگر یہ زبان ہند جائز استعمال کرن کہیں واریہ چیز بوز اس پت کن واریہ نقطہ آئی زیر غور کہ زبان ہندیو آفتو اندر زبان سیت یم زن خطا چھ سرزد گچھن کمو کمو وجوہاتو تو کمو کمو ذریعو چھو اک انسان امی زبان ہند بیجا استعمال کرت پنن پان ہلاکت مز ہیکن ترائیت مجموعی طور طور اس یہ فکر کہ زبان تم طریقہ استعمال کرن یت پہ تعلیم و تربیت کر قرآن سنتن ونس تام بوز اس پتمس جمعہ اندر اک انسان چھ امی زبان سیت کن ساتھ تیوت کلام کرن یم سیت امس پنن رب چھ ناراض گژھن یہ تیوت کلام تہ کن ساتھ کرن دانس تہ یا نادانس تہ ام سند ام کلام ست چھو یعنی یہ چھو کفریا کلام کرن شرکیا کلام کرن نافرمانی ہند کلام کرن از کس خطبس اندر یہ اس وننو غرضو آیت چھو یت آیت اس پیٹھ کرو اس انشاءاللہ لب کشائی اس تر فکر کہ اس کوتا پیز ام زبانی ہند رت استعمال کرن اک انسان چھو ام زبانی ست کن سات تیوت کلام کرن یم ست ام سندس ربس چھو ایزا واتن یم سیت ایزا چھ واتن حضرت رسول کریم صلی اللہ علیہ وسلم مے کر تہ بروٹ کن آیت تلاوت یس زن سورہ احزاب اندر آیت نمبر 57 تہ ازو یور گھت یم آیات وچھن پت یہند تفسیر سورہ احزاب آیت نمبر 57 ات مز کور ربن بیان بہ کر گوٹ لفظی ترجمہ یوت بیان اللہ تعالیٰ ہن فرمو ان الذین یؤذون اللہ بے شک تم لکھ یمو اللہ تعالیٰ حض دیت تکلیف یمو اللہ تعالیٰ حض دیت ایزا ورسولہو بے دیتک ایزا تسندس رسول حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم ام پت کو ربن بیان یہن سزا کیا ایسے لعنہم اللہ فی الدنیا والآخرہ یمن ذلیلن چھ یمن بد قسمتن چھ دنیا اندر تہ لعنت تو آخرت اندر تہ لعنت اللہ تعالیٰ سنز لعنت لعنہم اللہ یمن پیٹھ چھ اللہ تعالیٰ سنز لعنت اللہ تعالیٰ سنز پھٹکار دنیا اندر تہ تو آخرت اندر تہ واعد لہم عذابا مہینا یہند خاطر چھ آمت رسوا کن عذاب تیار کرنا یعنی یل آخرت واتی قیامت واتی یمن بد قسمتن تو نالائکن کری رسوا کن عذابس اندر داخل اللہ تعالی اللہم لا تجعلنا منہم ربا اس بچیز تمہیں عذاب نش گو عذاب کمن چھو یم لوگ ایزا دین اللہ تعالی ہس تکلیف واتناون اللہ تعالی ہس بے دین ایزا تو تکلیف نبی کریم صلی اللہ علیہ وسلم بس یہ تو کرو اس بیان
اکھ انسان ونہ بہ کت پٹ دم اللہ تعالیٰ ہس ایزا اکھ انسان سوچے سہ کس آس پنس ربس گئی ایزا اس پنس ربس واتن تکلیف یہ ایسی کا دنیا مز زبانی طور واتن بظاہر کھانا تکلیف پنس ربس مگر اکھ انسان تم حرکات و سکنات کران اکھ انسان کن سات پنہ زبان ست تم کلام کران یم سیت ام سندس ربس ام سند ذریعہ ایزا واتا سمجھ زو نت دین کان اگر کنس ایمان آسے آسر دان سی برابر سچ دپ بکت دم تکلیف پنس رب العالمین مگر اے انسان سچ کن سات تم حرکات و سکنات کران سچ کن سات پنہ زو تم کلام کران یم سیت کنس انسانس پنس ربس چھک تکلیف واتن اکہ حدیث سیت کرو ربس ایزا واتن کس تکلیف کس بارس اندر تشریح اس صحیح مسلم اندر امام مسلم رحمہ اللہ اون یمک راوی حضرت ابو حریرہ رضی اللہ تعالی عنہ فرماون فرمو رسول اللہ صلی اللہ علیہ وسلم یقول اللہ جل وعلا میں فرمو رب العالمین گوئی حدیث قدسی رسول صلی اللہ علیہ وسلم کور بیان میں کور بیان رب العالمین ربن کیا کور بیان ربن فرمو یعزینی ابن آدم ہے میں ہسا چھ ایزا دیوان یہ رب کرن بیان میں چھ تکلیف واتناون بنی آدم یعنی انسان بنی آدم نش گو مراد انسان ربن کور بیان نبی کریم صلی اللہ علیہ وسلم کور اسی بیان حدیث قدسی یعنی رب سند فرمان حدیث قدسی چھ آسان رب سندی فرمان رب سند چھ فرمان یعزینی ابن آدم بنی آدم انسان ہسا چھ مے ایزا دیوان تکلیف دیوان بسبب دہر یم سات سو زمانہ چھ بُرٕ بلاوان یم سات سو زمانہ چھ ایز یعنی تیوت کلام کران وانا دہرو حالانکہ اللہ تعالیٰ فرماون بہ چھ زمانہ دپت گو ٹائم زمانہ دپت گو وقت امیک شرح چھ یت پٹ اکھ انسان چھ کن سات وقتس ونان بُرٕ بلا اکھ انسان چھ کن سات دپان سہ لفظ ونو نہ یتن تہ سمجھو پانے سہ دپان ہت یہ گژھن پھلانی دہس یم دہ یہ کام اس گمت عمومی طور چھ یہ بُرٕ لفظ سانین ماجن بینین ہنزن زبانین پیٹھ آسان دپان تت دہس گژھتن یہ چیز یم دہ مے یہ چیز اس گمت دہس اکھ انسان بُرٕ بلا ونان اور اس یہ دہ چھ یہ زمان یہ ٹائم یہ وقت اکھ انسان چھ دپان تت وقتس گژھن یہ اللہ تعالیٰ دین نجات یم وقت یہ کام اس گمت یا بازے اکھ انسان دپان یہ وقت چھ بُرٕ وقت چھن بُرٕ بازے اکھ انسان دپان وری آو خراب یہ چھ زمانس بُرٕ وننس مترادف انسان چھ نہ ونان کن سات وری آو خراب وری آو نہ خراب کی وریک حالات آئی خراب یہ صحیح لفظ وریک حالات یعنی اگر یم مصیبت حالات آسن آزمائش ہند حالات آسن یمن ون ژ یم آئی تکلیف حالات یم آئی پریشانی ہند حالات باقی گو ٹائمس وقتس زمانس اگر ژے بُرٕ بلا وونت ژے وونت یہ بُرٕ بلا اللہ تعالیٰ ہس ربن فرمو اقلب اللیل والنہار کیازِ دُہٕچ تہٕ راتٕچ گردش دۄہ تہٕ رات امیُک نظام وقتُک نظام یہِ بناون وول امہِ بناونُک طاقت چھُ رب العالمینس لہذا اکھ انسان گژھِ ہمیشہ پننہِ زبٲنی کنٹرولس منٛز تھاوُن سُہ گژھِ نہٕ تِم کلام کرُن سُہ گژھِ نہٕ زانٛہہ تہِ ونُن ییٚمہِ چیز سۭتۍ گوٚو یہِ ییٚمہِ وقتہٕ سۭتۍ گوٚو یہِ ییٚمہِ دۄہ گوٚو یہِ یِم پننِس پانس صحیح عقیدہ چھِ ونان تِمن تہِ چھِ یہِ کمزوٗری لبنہٕ یِوان تِم تہِ چھِ پنٕنیو زیوو سۭتۍ یِتھۍ کلام کران یہِ گوٚو ربس تکلیف واتناوُن امہِ پتہٕ کوٚر قرآن مجیٖدن بیان ورسوٗلہ بیٚیہِ یِم تکلیف چھِ واتناوان رب سٕنٛدِس رسول حضرت محمد عربی صلی اللہ علیہ وسلم اکھ انسان دپہِ مسلمان دپہِ ہت حظ بہٕ کتہِ واتناو رسول کریم صلی اللہ علیہ وسلمس تکلیف نہ دعوا کرِ نہٕ امیُک کٕہٕنۍ ییٚمِس کمزور ایمان تہِ آسہِ سُہ تہِ کری نہٕ دعوا بہٕ کیاہ واتناو تکلیف حضرت رسول کریم
تۄہہِ چھُ پتہ رواں ہفتس اندر اکھ بدبخت انسان اکھ درندٕ صفت انسان ییٚمے ریاستُک ییٚمۍ زن زبان درٲزی کٔر حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ شانس خلاف. أسۍ تٔمِس بد دعا کروا یا نہ کروا، أسۍ تمہِ خٲطرٕ احتجاج کروا یا نہ کروا، تِتہِ ونہٕ بہٕ تمیُک احتجاج کِتھ پٲٹھۍ پزِ مسلمانس کرُن، تِتہِ ونہٕ بہٕ مسلمانس کۄس ذمہٕ دٲری چھِ ییٚلہِ سُہ یِم چیٖز بوزان آسہِ. مگر تٔمِس بدبختس چھُ بد دعا کوٚرمُت رب العالمیٖنن، اور یہِ بد دعا چھُ ہر کانٛہہ انسان تمہِ ساتہٕ کران ییٚمہِ ساتہٕ سُہ امہِ آیتٕچ تلاوت چھُ کران، لعنہم اللہ فی الدنیا والآخرہ. تٔمِس ذلیل انسانس ووٚن ربن، اے پیغمبر سٕنٛدِس شانس پٮ۪ٹھ گُستٲخی ہِنٛدۍ الفاظ پیش کرن والے، ژےٚ دُنیاہُک انسان لعنت کریا یا نہ کریا، ژےٚ چھے لعنت کٔرمٕژ عرش مجیدٕکۍ ربن سورہ احزاب کِس 57 آیتس اندر. ربن چھُ فرمومُت ییٚمۍ ایزا دیُت ربس تہٕ بیٚیہِ رب سٕنٛدِس رسول صلی اللہ علیہ وسلمس، لعنہم اللہ فی الدنیا والآخرہ، تٔمِس چھِ اللہ تعالیٰ سٕنٛز لعنت دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ. دُنیٲوی لعنت چھُو تُہۍ وٕچھان کِژھ چھَس، دُنیاہس منٛز چھُ بے جان انسان تہِ تٔمِس ذلیٖلس لعنت کران، کَنہِ تلہٕ کٔمۍ تہِ آسنس لعنت کران، آسمانو زٔمیٖنٕچ سٲرٕے مخلوق آسٮ۪س لعنت کران، بچہٕ بچہٕ چھُس لعنت کران، مسلمانن ہٕنٛزٕے کیاہ چھِ کتھ، غٲر تہِ آسنس لعنت کران، غٲر تہِ آسنس لعنت کران، کیازِ یہِ چھِ شان دِژمٕژ رۄبن حضرت رسول کریٖم. یہِ ما چھُ أزیُک معاملہٕ، یہِ چھُ تمہِ وقتُک معاملہٕ ییٚلہِ مکس انٛدر ٲسۍ نبی علیہ الصلوۃ والسلام توحیٖدٕچ علم ہیٚتھ درٛامٕتۍ، پٔتۍ کِنۍ آو اکھ بدبخت ییٚمِس أسۍ ہر کُنہِ تِلاوتس منٛز چھِ بد دعا کران، تبت یدا ابی لہبیو وتب، تٔمۍ تہِ کریٛاے یِژھٕے گُستٲخی، امہِ کھۄتہٕ بٔڑ وُہوور کریٛاین رسول کریٖم صلی اللہ علیہ وسلمس. اللہ تعالیٰ حظ گوٚو نہٕ برداشی، ربن کٔر وُہوورِ خٲطرٕ سورُے نٲزِل، اور ابو لہبس وُہوور کرنس چھُ أکِس حرفس دہن نیکین ہُنٛد ثواب، یاد تھٲیزیو، ابو لہبس وُہوور کرنس چھُ أکِس حرفس دہن نیکین ہُنٛد ثواب. ییٚمہِ ساتہٕ تہِ تُہۍ پران چھِو تبت یدا ابی لہبیو وتب، أسۍ چھِ قۄران چھُ روشنی اندر وُہوور کران ابو لہبس، کیازِ یہِ وُہوور ہیٚچھنٲو حضرت رب العالمیٖنن. قۄران کِس أکِس حرفس چھُنا تِلاوت کرنس دہن نیکین ہُنٛد ثواب. گوٚو أمِس کٲفِر لعیٖنس تہِ یہِ کوٚر نہٕ رب العالمیٖنن برداش. وٕچھتو بیاکھ پہلوٗ، ییٚمہِ ساتہٕ ابو جہل ووت دوٚپُن ہے ترٛےٚ نیٚچی زایہِ آیَس، ترٛیو منٛز روٗد نہٕ کانٛہہ زِندَے، ترٛےٚ نیٚچی زایہِ رسول اللہ صلی اللہ علیہ وسلمس، کٕہٕنۍ روٗد نہٕ ترٛیو منٛز زِندٕ، پتہٕ دوٚپ یِمو خوشی مَنٲوٕکھ، دوٚپُکھ وۄنۍ کُس ہے أمۍ سُنٛد ناو، کیازِ ییٚمِس نہٕ نیٚچوٕے کانٛہہ زِندٕ روزِ أسۍ چھِ دَپان تٔمۍ سُنٛد ناو مۄکلیو، أمۍ سُنٛد ناو کُس ہے. مگر رب العالمیٖنن کوٚر نٲزِل سورہ کوثر، ربن کوٚر بیان اِن شانِعَکَ ہُوَ الابتر، تُہُنٛد دُشمنٕے روزِ ابتر، تُہنٛدِس دُشمن سُنٛدُے ناو گژھِ ناپیٖد، تُہنٛدِس دُشمن سُنٛدُے ناو روزِ نہٕ زِندٕ، بٔلکہِ قیامت کِس صُبحس تام، قیامتس تام، بٔلکہِ دُنیاہس اندر آسہِ نہٕ کٕہٕنۍ سیکنڈ ییٚمہِ ساتہٕ نہٕ ہٮ۪نہٕ آسہِ یِوان نامہِ حضرت رسول اکرم صلی اللہ علیہ وسلم. یہِ چھِ شان پیغمبر سٕنٛز، اوے چھِ اتھ ذاتہِ مُبارکہس پٮ۪ٹھ ایزا واتناون وٲلِس رۄب سٕنٛز لعنت دُنیاہس اندر تہِ تہٕ آخرتس اندر. بیٚیہِ کیاہ چھُ آخرتس منٛز، وَأَعَدَّ لَهُمْ عَذَابًا مُهِينًا، رُسوا کُن عذاب، خطرناک عذاب. مسلمانو، اسہِ پٮ۪ٹھ کۄس ذمہٕ دٲری چھِ؟ پیغمبر صٲبٕنۍ شانس پٮ۪ٹھ آیہِ گُستٲخی کرنہٕ، اسہِ پٮ۪ٹھ چھِ ذمہٕ دٲری، أسۍ گژھو تِہنٛز سیٖرت پننٮ۪ن رگو ریشن منٛز بساوٕنۍ، أسۍ گژھو نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدِ پٔزیارِ وفادار بنٕنۍ. اہن سا یہِ کرو نہٕ أسۍ برداش، یہِ گژھِ نہٕ اسہِ برداش گژھُن، اسہِ گژھِ خوٗنس گرٛیکھ کھسٕنۍ، أسۍ گژھو پننہِ زبٲنۍ ہُنٛد استعمال کٔرِتھ اتھ مذمت کرٕنۍ. مگر مذمتٕے یوت چلہِ نہٕ، عمل تہِ چھِ ہٲیِتھ دِنۍ، سیٖرتہٕ مُطابق چھِ زندگی گُزارٕنۍ، پنٕنۍ معیشت، پنٕنۍ معاشرت، پنُن خانٛدر، پنٕنۍ غمی، پنٕنۍ شٲدی، پنُن وۄتھُن، پنُن بِہُن، پنُن کھیوٚن، پنُن چیوٚن، یہِ گژھِ آسُن بمُطابق محمد عربی صلی اللہ علیہ وسلم. أسۍ دِمو پنٕنٮ۪ن پانٛژن فُٹن پٮ۪ٹھ نظر، چھا سون روے، چھا
پیغمبر صلی اللہ علیہ وسلم سند روئی مبارک مطابق تہند اتباع کرن وول دعوی کرن نبی علیہ الصلوۃ والسلام ساروی کھوت زیادہ خوبصورت بگر تہ مس سوال تم ایسیا خوبصورت ریش مبارک ست کن اللہ بچائن ریش مبارک ورائی تم اس ریش مبارک ست خوبصورت یمس انسانس نے یہ سنت یہ اسلامی حکم عمل کرنک توفیق چھ سو کت پاچ ونی سو کت پاچ کر دعوی گڑھا پنن عمل ست بہ سا سیرت و پیروکار یہ چھوڑی دعوی چھ اسلام مانن کی یہ چلن چیسی لتو تل یزار چیسی سو دون ساسن ہن ثنمت سکن ٹائٹ پینٹ لگت چیسی مال نل چیسی کوڑ نل چیسی ہندو رسم پنس گرس اندر وزن تو یہ رنگن چیسی عیسائن ہن طریقہ کار یون پنس سوسائٹی مز لبن چون کلام آسن نبی علیہ السلام سن کلام مطابق چون زندگی آسن تہند طریقہ مطابق چون زندگی آسن سنتو مطابق چھوڑی دعوی کرکھ مے ٹوٹ مے محبت تٹھس پیغمبر صلی اللہ علیہ وسلم سن اللہ تعالیٰ فرماون یہ دعوی چھ ربس قبول کی ربن چھ قرآن مز کورمت بیان یہ کنس برداشت گھا یا نہ گھا ربن چھ کورمت بیان قل ان کنتم تحبون اللہ فتبعونی اے محبت رسولک محبت اللہک دعوی کرن والیو یہ دعوی چھ تیل قابل قبول یل تو اتباع کرو تٹھس نبی صلی اللہ علیہ وسلم یل تہ وچھو سنت کیا ونن زندگی کت پٹ گزر لہذا زبان ہند استعمال پز رت کرن زبان سے پزن نہ تم کلام کرن بازے چھ مسلمان تہ کان تیوت کلام کرن زہر سے ان کلام سے تہ چھ ٹھیس واتن نبی علیہ السلام اس تو دی بیو چھ کیا ونو تھی وات نا اخ انسان اگر حدیثس مقابل پنن کت کر پیش یور ونو کس حدیث یہ فرمو رسول اللہ صلی اللہ علیہ وسلم سو دپے حدیث گو پوزی مگر میون ذہن چھ نہ مانن کی سو وین پھلان ووت بہ مان تم سی کت ام کر گستاخی ام کر حدیثس مقابل پن کلام پیش یہ ہسا گستاخی اہن سا ہمیں ذلیلس دیت ربن سزا مگر ث وچ بحثیت مسلمان چان تو میانس ست مہ تکلیف واتن چان تو میانس ست مہ تکلیف واتن اس کوتا گھ تعلق آس اس کوتا گھ وابستگی آن جناب محمد عربی صلی اللہ علیہ وسلم اچھ ربن ووت النبی اولا بالمؤمنین من انفسهم اس گھ پنہ پان کھوت تعلق آن پنہ پان کھوت ٹوٹ آن محمد صلی اللہ علیہ وسلم اور بیہ گھو تمے کلام کریں یم کلام صحیح کلام آن یم سیت نہ ربس تکلیف وات یم سیت نہ پیغمبر صلی اللہ علیہ وسلم تکلیف وات یعنی اس گھو حدیثوں مطابق زندگی گزارن یم سات بروٹ کن واتن اس کال رسول اللہ صلی اللہ علیہ وسلم اس گھو سر تسلیم خم کریں تیلے چھ تمن کلامن پیروی کرن و آخر الدعوانا ان الحمد للہ رب العالمین.